السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في القرآن الحكيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. بے شمار حمد و ثنا، تعریف، تمہید اللہ تعالیٰ ہس کُن، یُس اللہ تعالیٰ خالق کائنات چھُ، مالک ارض و سماوات چھُ، دُعاہن اجابت کرن وول چھُ، رب العالمین چھُ، یُس وحدہ لا شریک چھُ، یُس تنہا چھُ ییٚمہِ کائناتُک نظام چلاوان۔ اور اللہ تعالیٰ چھُ اَسہِ بے شمار نعمتو سۭتۍ نوازان۔ اگر انسان تِمن نعمتن کوٗشش کرِ گٔنٛزراونٕچ، تِم نعمتہٕ ہیٚکہِ نہٕ انسان گٔنٛزرٲوِتھ، تہٕ نہ ہیٚکہِ تیوٗتاہ شُکر ادا کٔرِتھ، یوٗتاہ انسانس یِمن ہُنٛد حق چھُ۔ وٕنکٮ۪ن کِس یتھ دورس اندر اگر تُہۍ وٕچھِو، أکِس انسانس چھُ، ییٚمہِ ساتن أکِس انسانس یہِ مہلک بٮ۪مٲرۍ گژھان چھِ وٕنکٮ۪ن کِس دورس اندر، پتہٕ چھِ أمِس آکسیجنٕچ کمی گژھان۔ آکسیجن چھُ اللہ تعالیٰ ہن تھوٚومُت ہوہس اندر موجود، مہیا تھوٚومُت، اکھ بٔڑ نعمت۔ اگر انسانس یہِ کم چھُ گژھان، امہِ پتہٕ چھِ أمِس پٮ۪وان آکسیجن کنسنٹریٹرس انٕنۍ، امہِ پتہٕ چھِ أمِس پٮ۪وان امِکۍ سلینڈرس انٕنۍ، امہِ پتہٕ چھِ أمِس پٮ۪وان یہِ لاگُن۔ أکِس دۄہس منٛز چھُ اکھ انسان 15 لچھن رۄپین آکسیجن خرچاوان، یُس زن اللہ تعالیٰ ہن أمِس مُفت چھُ دیُتمُت۔ مگر اکھ انسان چھُنہٕ تیوٗت شُکر ادا کران، تیٖژاہ اللہ تعالیٰ سٕنٛز کبریٲیی بیان کران، تیٖژاہ رۄب سٕنٛز عبادت بیان کران، ییٖژاہ انسانس اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ پزِ، یوٗتاہ شُکر کرُن پزِ، تیوٗتاہ چھُنہٕ کران کینٛہہ۔ امہِ پتہٕ اللہ تعالیٰ ہن امہِ ورٲے بے شمار نعمتہٕ دِژمٕژ مُفت أکِس انسانس۔ صرف اکوے تقاضہٕ کہِ ژٕ ترٛاو تِم کامہِ یِمن اللہ تعالیٰ ہن ژےٚ منع چھُے کوٚرمُت، اور تِم کامہِ کر یِمن ہُنٛد اللہ تعالیٰ ہن حُکم چھُے کوٚرمُت۔ یُتُے چھُ اللہ تعالیٰ ہن تقاضہٕ تھوٚومُت، یعنی کہِ عبادت کر اللہ تعالیٰ سٕنٛز اور نافرمٲنی نِش بچ۔ درود رحمت ٲسِن بذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ کائناتس اندر رحمت للعالمین بنٲوِتھ، خاتم الانبیاء، امام المرسلین صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز برکات ٲسِن صحابن پٮ۪ٹھ، تابعینن پٮ۪ٹھ، علماء کرامن پٮ۪ٹھ، محدثینن پٮ۪ٹھ۔ اللہ تعالیٰ ؤلِنۍ یتھ جماعتس تہِ پننِس رحمتس، پننِس فضلس، پننِس کرمس اندر۔ اکھ مشہوٗر واقعہ کرٕ بہٕ بیان تۄہہِ برونٛہہ کنٮ۪تھ عظیٖم صحابی سُنٛد، تاکہِ اَمہِ سۭتۍ گژھِ اَسہِ تھوڑا بہت اکھ علمس اندر تہِ ہُرٮ۪ر، بیٚیہِ عملہِ اندر تہِ ہُرٮ۪ر۔ بیٚیہِ ترِ اَسہِ یہِ تہِ سمجھ کہِ صحابہ کرامن ہٕنٛز عظمت کیٛاہ ٲس۔ پیغمبر صلی اللہ علیہ وسلم چھِ اکہِ ساتن پننٮ۪ن صحابن وعظ و نصیحت کران۔ اتھ اندر چھِ سٲری کبار صحابی۔ امہِ پتہٕ چھِ فرماوان کینٛہہ وعظ و نصیحت، صحابہ کرام چھِ بوزان۔ مختلف احادیثن اندر چھِ یہِ بیان آمُت کرنہٕ واقعہ۔ بہرحال، حوالہٕ دِنۍ خطبس اندر چھُ گژھان واریاہ زیادٕ زیوٗٹھ، اس لیے چھُس بہٕ مختصر ونان کہِ روایتن اندر چھُ آمُت۔ البتہ یِم روایتہٕ چھِ آسان صحیح روایتہٕ، کٕہٕنۍ تہِ روایت چھَنہٕ آسان سۄ یتھ پٮ۪ٹھ کلام آسہِ کوٚرمُت کٲنٛسہِ محدثینو منٛز۔ تہٕ بہرحال، یِم تہِ بہٕ أزکِس خطبس اندر کینٛہہ روایتہٕ انہٕ، تِم آسن سنن ترمذی کہِ حوالہٕ، سنن ابن ماجہ کہِ حوالہٕ، صحیح مسلم کہِ حوالہٕ، معجم لطبرانی کہِ حوالہٕ۔ مگر یِمن سارنٕے پٮ۪ٹھ چھِ امام ذہبی فرماوان یا امام ترمذی پانہٕ تہِ فرماوان، یِم روایتہٕ آسن، یِم آسن صحیح، اور صحیح مسلمس چھنہٕ کُنہِ تہِ قٕسمٕچ تخریج کرنٕچ ضروٗرت آسان کینٛہہ۔ تہٕ بہرحال، آمُت یِمن احادیثن اندر، بیٚیہِ صحیح بخاری تہِ چھِ یِم کینٛہہ احادیث فرماوان، وعظ و نصیحت چھِ کران پیغمبر صلی اللہ علیہ وسلم پننٮ۪ن جان نثارن۔ اتہِ چھِ أتھۍ دوران فرماوان چھِ مسجد نبوی کِس أکِس دروازس کُن اشارٕ کٔرِتھ، فرموس، یپٲرۍ اژِ اکھ صحابی اکھ، اور سُہ صحابی چھُ جنتی۔ صحابہ کرامن گٔے زبردست تشنگی گٔے۔ أسۍ تہِ وٕچھان، یہِ کُس خوش قسمت صحابی چھُ، أسۍ تہِ کرہاو أکِس جنتی سُنٛد دیٖدار دُنیاہس اندر۔ فرمان، اتہِ گوٚو دٲخل اکھ صحابی اکھ، اور امہِ پتن آو پنٕنۍ نماز، امہِ پتن بیوٗٹھ اتھ مجلس اندر۔ دوٚیمہِ دۄہن چھُ بیٚیہِ معموٗل یِہوٚے، پیغمبر صلی اللہ علیہ وسلم چھُ وعظ و نصیحت کران۔ امہِ پتن فرمووُکھ بیٚیہِ یِہوٚے کتھ، فرمووُکھ، ییٚمہِ دروازٕ کِنٮ۪تھ اژِ اکھ صحابی اکھ، یہِ آسہِ جنتی۔ دوٚیمہِ دۄہ تہِ فرمووُکھ، فرمان، دوٚیمہِ دۄہ تہِ ژاو یِہوٚے صحابی بیٚیہِ۔ امہِ پتن پٔرٕن نماز، بیوٗٹھ اتھ مجلس اندر۔ مگر أمِس چھنہٕ پتہ کینٛہہ کہِ مےٚ متعلق کیٛاہ فرموو عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم۔ ترٛیٚیِم دۄہ تہِ چھُ گژھان، یِتھے کٔنۍ چھُ معموٗل برابر۔ ترٛیٚیِمہِ دۄہ تہِ فرمووُکھ، ییٚمہِ دروازٕ کِنٮ۪تھ اژِ اکھ صحابی اکھ، یہِ ہسا چھُ جنتی، خوش قسمت صحابی۔ دُنیاہسٕے اندر فرمووُس پٔزۍ زیٖرۍ زبانہِ مُبارکہٕ سۭتۍ پیغمبر صلی اللہ علیہ وسلم، ہو، یہِ ہسا گوٚو جنتی۔ فرمان، امہِ دۄہن تہِ ژاو یِہوٚے صحابی بیٚیہِ، ترٛیٚیِمہِ دۄہن تہِ۔ امہِ پتن آو نماز پرن، بیوٗٹھ اتھ مجلس اندر۔ فرمان، اتھ مجلس اندر چھُ اکھ عبادت گزار صحابی، انتہٲئی درجُک عبادت گزار۔ وٕنکیٚن کِس دورس اندر اگر تۄہہِ یاد آسہِ، وٕنکیٚنس چھِ یِوان والدین کٲنٛسہِ عٲلمس نِش، مولوی صٲبس نِش، کٲنٛسہِ مفتی صٲبس نِش۔ امہِ پتہٕ چھِس فرماوان، اسہِ ہسا چھُ یہِ نیٚچوٗ، یہِ ہسا آسان صرف گۄنہن منٛز، یہِ نہ سا نماز پران کِہیٖنۍ، تَلہٕ سا أمِس کر تہٕ وصیت، أمِس کر نصیحت اکھ کرُس، یہِ پرِ ہا نماز۔ یہِ نہ سا روزدر روزان کِہیٖنۍ، تَلہٕ سا أمِس کر نصیحت، یہِ روزِ ہا روزدر۔ یہِ نہ سا چھُنہٕ نیک کامٮ۪ن کُن چھِنہٕ أمِس رغبتا کینٛہہ، اَپُز حظ وَنان یہِ۔ یہِ ہسا آسان صرف گیمن منٛز، موبایلن سۭتۍ آسان، لہو لعبس سۭتۍ آسان، ناچ گانس سۭتۍ آسان۔ أمِس کٔرۍتو کینٛہہ نصیحتا، یہِ یی ہا واپس اَمہِ نِش، گۄنہو نِش۔ یہِ نہ سا چھُنہٕ نیکیا ویکیا کران کِہیٖنۍ۔ یہِ ہسا وۄتھان صُبحٲے 12 بجہِ نِندرِ، فجرا تہِ چھُنہٕ یہِ پران کِہیٖنۍ، تہجد گٔیے دوٗر کتھ۔ لہذا أمِس کٔرۍتو کینٛہہ نصیحتا، یہِ آسہِ ہا سُلہِ پہمتھ وۄتھان۔ آز چھُ یہِ عام وٕنکیٚن کِس دورس اندر۔ نوجوان یِم زن لڑکہٕ چھِ آسان، اکھ چھِ آسان یِم گۄڈے فونن پٮ۪ٹھ غلط کامٮ۪ن منٛز مُلوث گٔمٕتۍ، تمہِ پتہٕ گٔے باقٕے گیمہٕ، یِم پب جی وغٲرٕ باقٕے چیٖز، یِمن اندر مُلوث گٔمٕتۍ۔ امہِ پتہٕ چھِ آسان یِم فجرٕ ٹایمس شۄنٛگان، پتہٕ چھِ وۄتھان 12 بجہِ، أڑۍ چھِ وۄتھان برابر مغرب ٹایمسٕے پتہٕ۔ انتہٲئی شرمناک کتھ چھِ یہِ۔ بہرحال، انسانس پزِ پنُن اکثر وقت أتھۍ منٛز صرف کرُن کہِ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ زیادٕ زیادٕ اسلامٕچ تعلیٖم حٲصِل کٔرِتھ، تاکہِ میٲنۍ عبادت یۄس زن چھِ سۄ گژھِ ہا درست۔ فرماوان، وٕنکٮ۪ن کِس دورس اندر چھِ یِمے معاملات۔ فلٲنۍ بچہٕ حض چھُ مےٚ یِتھ کٔنۍ، یہِ حض چھِ یِم گۄناہ کران، أمِس کٔرۍتو نصیحت۔ مگر وٕچھِو امہِ ساتہٕ کیٛاہ ٲسۍ بچہٕ۔ اتھ اندر چھُ عظیٖم صحابی، عبادت گزار صحابی، أمۍ سُنٛد والد صٲب چھُ یِوان پیغمبر صلی اللہ علیہ وسلمس اکہِ ساتہٕ دربارِ مبارکس اندر۔ فرمان چھِس، مےٚ ہسا چھُ یہِ نیٚچوٗ، یہِ ہسا چھُ تیوٗت عبادت کران، أمِس کٔرۍتو نصیحتہ، یہِ گژھِ نہٕ ییٖژ عبادت کرُن کینٛہہ۔ تُہۍ وٕچھِو نصیحت کیٛاہ ٲس آسان اَمہِ ساتہٕ تہٕ أزِچ نصیحت وٕچھِو۔ آز کیٛاہ چھِ شکایت آسان؟ یہِ ہسا چھُ آسان گۄناہن اندر، أمِس کٔرۍتو تھوڑا بہت ہدایتہ دیٖتوس، کینٛژھا کٔرۍتوس، أمِس ہٲیتو اسلامٕچ وتھ ہٲیتوس، تعلیٖمات دیٖتوس، تھوڑا نصیحت کٔرۍتوس۔ مگر امہِ ساتہٕ کیٛاہ ٲس آسان شکایت؟ امہِ ساتہٕ ٲس شکایت آسان پیغمبر صلی اللہ علیہ وسلمس أمۍ سُنٛد والد صٲب یِوان۔ فرمان چھُس، ہے، یِہوٚے چھُ مےٚ نیٚچوٗ، یہِ چھُ آسان راتس تہجد پران، نماز پران راتس فُل۔ دۄہس حض آسان یہِ روزدر، ہر دۄہ، کٕہٕنۍ دۄہ چھُنہٕ یہِ پھٕٹراوان، پوٗرٕ ؤریَس روزدر۔ وٕچھِو پانَے عبادت کیٛاہ ٲس۔ بیٚیہِ حض چھُ یہِ أکِس دۄہَس منٛز برابر قرآن کران ختم، ختمِ قرآن أکسٕے دۄہَس منٛز۔ صحیح بخاری حدیث چھُ۔ فرمان، پیغمبر صلی اللہ علیہ وسلم فرموس، "تَلہٕ سا یہِ أنِوُن یہِ بچہٕ یوٗرۍ، بہٕ تہِ وٕچھِ ہا أمۍ سُنٛد کیٛاہ معاملہ چھُ۔" حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، عبداللہ بن عمر بن عاص رضی اللہ تعالیٰ عنہ اوس یِمن ناو، أمِس صحابی، عظیٖم صحابی رضی اللہ تعالیٰ عنہ، یِمن اوس یہِ ناو عبداللہ بن عمر۔ فرمان، یِم آیہِ اننہٕ مجلس، پیغمبر صلی اللہ علیہ وسلم چھِ امہِ ساتہٕ پننِس مقدس مجلس اندر، یِم آیہِ اننہٕ۔ فرموس، ہے والد صٲب، چون ہسا شکایت کران۔ کیٛاہ شکایت چھِ؟ شکایت چھِ یہِ کہِ ژٕ ہسا چھُکھ زیادَے پہمتھ عبادت کران۔ مےٚ باسان، ییٖژ عبادت پزی نہٕ کرٕنۍ۔ منٛزٕ آس شۄنٛگان تہِ، أچھن ہُنٛد حق چھی ژےٚ، پننہِ جسمُک حق چھی، لہذا منٛزٕ آس شۄنٛگان تہِ، پتہٕ آس منٛزٕ تہجدہ تہِ پران۔ فرمون، ٹھیٖک حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، روزدر چھُکھ ژٕ دۄہے روزان، جسمُک حق چھی ژےٚ پٮ۪ٹھ، کمزور گژھکھ، لہذا ژٕ آس روزان ترٛٮ۪ن دۄہن رٮ۪تس منٛز روزدر۔ فرمون، نہ حض، مےٚ چھِ امہِ کھۄتہٕ زیادٕ طاقت۔ وٕچھِو صحابی تہِ کیٛاہ ٲسۍ، امہِ کھۄتہٕ زیادٕ چھُم طاقت۔ فرموس، ٹھیٖک چھُ، پانٛژن دۄہن آس روزان۔ نہ حض، امہِ کھۄتہٕ زیادَے پہم چھُم طاقت، شٮ۪ن دۄہن آس روزان۔ امہِ کھۄتہٕ زیادٕ طاقت چھُم، نَوَن دۄہن آس روزان۔ امہِ کھۄتہٕ زیادٕ چھُم طاقت، 11 دۄہن آس روزان۔ فرموس، امہِ کھۄتہٕ تہِ چھُم زیادٕ طاقت۔ فرموس، نہ، یہِ گوٚو زیادٕ۔ 15 دۄہن ہٮ۪ککھ روٗزِتھ، امہِ زیادٕ نہٕ کینٛہہ۔ یعنی کہِ یُس داوٗد علیہ السلام سٕنٛز روزٕ چھےٚ، اکہِ دۄہ روز روزدر، اکہِ دۄہن آس روزان غیر روزٕ۔ دوٚیمہِ، ترٛیٚیمہِ دۄہ آس بیٚیہِ روزان روزدر، ژوٗرمہِ دۄہ مہ آس روزان کِہیٖنۍ۔ یِتھَے کٔنۍ آس روزان برابر ؤریَس۔ صحابین کیٛاہ اوس آسان، جذبہٕ کیٛاہ اوس عبادتُک۔ امہِ پتہٕ فرموس، ہے، ژٕ چھُکھ أکِس دۄہس منٛز کران پوٗرٕ قرآن مُکمل، أکِس دۄہس منٛز مہٕ کر۔ فرموس، کم سے کم آس کران ترٛٮ۪ن دۄہن منٛز مُکمل اکھ قرآن۔ فرموس، ٹھیٖک حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تُہۍ وٕچھِو صحابی سُنٛد عبادتُک انداز کیٛاہ اوس۔ أمِس پیٚیہِ نصیحت کرٕنۍ، ییٖژاہ عبادت مہٕ کر۔ آز چھِ پٮ۪وان نصیحت کرٕنۍ، وۄنۍ کٔرۍتو تھوڑا بہت عبادت۔ یہِ چھِ فرق تتھ دورس اندر تہٕ وٕنکٮ۪ن کِس دورس اندر۔ بہرحال، بہٕ اوسُس ونان، اتھ مجلس اندر چھُ یہِ صحابی تہِ موجود، یعنی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یِم چھِ اتھ منٛز موجود۔ یِمو ییٚلہِ بوٗز کہِ فلٲنۍ صحابیس متعلق چھِ فرماوان پیغمبر صلی اللہ علیہ وسلم کہِ ژٕ ہسا چھُکھ جنتی، ترٛیٚیہِ لٹہِ فرموہس۔ أمۍ سوٗنٛچ پننِس دِلہِ مُبارکس اندر، فرمون، ہے، بہٕ چھُس کران ییٖژ عبادت، بہٕ چھُس یوٗتاہ زیادٕ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز پنُن پان پیش دِوان کٔرِتھ، مےٚ کیٛازِ ووٚن نہٕ پیغمبر صلی اللہ علیہ وسلمو یہِ بشارت؟ فرمان، مےٚ دوٚپ، نہ، مےٚ ہسا پزِ وٕچھُن أمِس صحابیس منٛز کیٛاہ چھُ خاص یُس نہٕ مےٚ منٛز چھُ۔ تۄہہِ وٕچھِو پانے أمۍ سٕنٛز عبادت کیٛاہ ٲس۔ فرمان، یہِ گوٚو أمِس صحابیس سۭتۍ، ییٚمِس یہِ جنتٕچ بشارت دِژٕکھ، أمِس سۭتۍ گوٚو۔ فرموس، ہے، مےٚ ہسا گٔے گرِ لڑٲے، لہذا بہٕ چھُس یژھان دۄن ترٛٮ۪ن دۄہن ژےٚ نِش روزُن۔ فرموس، ٹھیٖک چھُ، روز سا مےٚ نِش۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھِ أمِس سۭتۍ روزان ترٛٮ۪ن دۄہن۔ گۄڈٕنِکۍ دۄہ ییٚمہِ ساتہٕ روٗدۍ، یہِ وٕچھُکھ یہِ شخص کھۄفتن نٮ۪ماز پٔرٕن، عشاء نٮ۪ماز پٔرٕن، أمۍ تُل تہٕ شوٚنٛگ۔ صُبحٲے ووٚتھ یہِ برابر فجر اذانہِ وِزِ، تہجد تہِ پٔر نہٕ أمۍ کِہیٖنۍ۔ تہٕ دوٚیمہِ دۄہ گوٚو یِتھَے کٔنۍ برابر، دۄہَس تہِ روٗد نہٕ روزدَر تہِ کِہیٖنۍ، ختمِ قرآن تہِ کوٚرُن نہٕ أکِس دۄہَس منٛز کینٛہہ۔ فرمان دوٚیمہِ دۄہ تہِ گوٚو یی برابر، ترٛیٚیمہِ دۄہ تہِ گوٚو یی برابر۔ أمۍ دوٚپ، دوٚپُن، ہے، یہِ نَے چھُنہٕ کِہیٖنۍ خاص عبادتہ کران، میانہِ کھۄتہٕ زیادٕ عبادتہ چھُنہٕ کم سے کم کران کینٛہہ۔ مےٚ چھُنہٕ باسان کہِ میانہِ کھۄتہٕ کانٛہہ عبادتہ چھُ تِژھ کران یَتھ پٮ۪ٹھ جنت آسٮ۪س۔ پیغمبر صلی اللہ علیہ وسلم فرمومُت۔ فرمان، مگر ہۄپٲرۍ چھَس پتہ، یہِ چھِ پٔزۍ زیٲرۍ پیغمبر سٕنٛز پٔزۍ زیٲرۍ زبان مُبارک، یہِ چھَس پتہ، اس لیے اَتھ پٮ۪ٹھ ہیٚکہِ ہا نہٕ شک کٔرِتھ کینٛہہ۔ ووٚن، آسہِ ما کینٛہہ، مگر مےٚ ہیٚچ نہٕ یہِ اَمِچ اطلاع مِلِتھ کینٛہہ، مےٚ ہیوٚک نہٕ معلوٗم گٔژھِتھ کینٛہہ۔ درٛاو، ہیٚژیوٚن واپس نیرُن۔ أمۍ صحابین کوٚرنس آلو، ییٚمِس یہِ جنتٕچ بشارت ٲسٕکھ دِژمٕژ۔ أمۍ کوٚرنس آلو، اے عبداللہ رضی اللہ تعالیٰ عنہ، واپس یہِ۔ فرموس، کیٛاہ حض دلیٖل؟ فرمونس، ژٕ ووٚنُتھ مےٚ کہِ ژٕ اوسُکھ آمُت مےٚ نِش، ژےٚ ووٚنُتھ مےٚ پانے کہِ مےٚ ہسا ٲس وٕچھِنۍ چٲنۍ عبادت کیٛاہ چھِ، یتھ متعلق ژےٚ پیغمبر صلی اللہ علیہ وسلم ترٛیٚیہِ لٹہِ جنتٕچ بشارت دِژہاے۔ مےٚ ووٚنمے ژےٚ، مےٚ چھَنہٕ تیٖژ عبادتہ کانٛہہ، مےٚ چھِ یِمے عبادتہٕ یِم بہٕ کران چھُس، مگر اکھ عبادت وَنَے، شاید ما ٲسی یِہے۔ فرموس، ہے ؤنِو حض۔ فرموس، اکھ عبادت چھِ یہِ۔ پتہٕ ہونس پننِس دِلہِ مُبارکس کُن۔ فرمونس، یتھ منٛز چھنہٕ کٲنٛسہِ انسان سٕنٛدِ خٲطرٕ نفرت روٗزمٕژ زٕہٕنۍ۔ چُغل خوری، غیبت، یا یِتھے کٔنٮ۪تھ بہتان کٲنٛسہِ پٮ۪ٹھ گنٛڈُن، کٲنٛسہِ انسانس سۭتۍ نفرت کرٕنۍ، یتھ دِلس منٛز چھنہٕ یہِ نفرت روٗزمٕژ کٲنٛسہِ انسان سٕنٛدِ خٲطرٕ۔ فرمونس، آ، یِہے عبادت چھےٚ۔ اَمے عبادتہٕ کہِ وجہ سۭتۍ چھُ ژےٚ پیغمبر صلی اللہ علیہ وسلم ہو یہِ بشارت دِژمٕژ۔ گوٚو، اَمہِ سۭتۍ گوٚو یہِ ثٲبت کہِ أکِس انسانس پزِ نہٕ پننِس دِلس منٛز کٲنٛسہِ انسانس خٲطرٕ نفرت تھاوٕنۍ۔ آ، گۄنہن سۭتۍ نفرت تھاوٕنۍ، گۄناہ گارن سۭتۍ نفرت تھاونس پٮ۪ٹھ چھُ یہِ چیٖز کہِ أمۍ سٕنٛدِس گۄناہس سۭتۍ تھٲیِو نفرت، مگر نصیحت روٗزِوس کران۔ نماز چھُنہٕ پران، أمۍ سٕنٛدِس اَتھ نماز نہ پرنس سۭتۍ تھٲیِو نفرت، مگر أمِس انسانس سۭتۍ مہٕ تھٲیِو نفرت۔ أمِس انسانس روٗزِو کنٹِنیو یہِ نصیحت کران، یوٚتامَتھ نہٕ یہِ واپس پھیرِ، اگر اللہ تعالیٰ ہس ہدایت اوسنس لیوٚکھمُت۔ یہِ اوس أمِس متعلق آمُت وننہٕ، یہِ کُس صحابی اوس؟ فرمان کنز العمالس اندر چھُ آمٕژ اکھ روایت اکھ، تتھ اندر چھِ فرماوان، یہِ ہسا اوس سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، عشرہ مبشرہ منٛز چھُ۔ أمِس دِژ پیغمبر صلی اللہ علیہ وسلمو جنتٕچ بشارت دُنیاہسٕے اندر۔ تہٕ بہرحال، یِم چھِ صحابہ کرام۔ تُہۍ وٕچھِو پانے کمپیئر کٔرِتھ پنُن پان یِمن سۭتۍ، مقابلہٕ کٔرِتھ یِمن سۭتۍ، پتہٕ وٕچھِو أسۍ واتوٕے نہٕ اور۔ یہِ فرموو پیغمبر صلی اللہ علیہ وسلم پانے، فرمووُکھ، اگر تۄہہِ منٛز کانٛہہ اُحد پہاڑس سُم تہِ خرٕچ کرِ، تمہِ پتہٕ تہِ ہیٚکہِ نہٕ یِہنٛدِس عبادتس یا یِہنٛدِس خرٕچ کرنس وٲتِتھ۔ یعنی یہِ چھِ یِہنٛز عظمت، صحابہ کرامن ہٕنٛز، یِہنٛدِس عبادتس واتُن۔ تُہۍ وٕچھِو پانے کہِ أکہِ أمِس صحابی یُس زن حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھِ، یِہنٛز وٕچھِو تُہۍ عبادت کیٛاہ ٲس، پتہٕ وٕچھِو پنُن پان۔ تہٕ بہرحال، أکِس انسانس پزِ تھوڑا پننِس پانس سان ہیوٚن، صحابن ہٕنٛز سیرت پرٕنۍ، بوزٕنۍ، تاکہِ أسۍ تہِ ہٮ۪کو یہِ پننِس پانس منٛز امپلمنٹ کٔرِتھ، أسۍ تہِ ہٮ۪کو یہِ پننِس پانس پٮ۪ٹھ اپلاے کٔرِتھ، تاکہِ أسۍ تہِ ہٮ۪کو کوٗشِش کٔرِتھ یِژھٕے اعمال پانس اندر پیوستہٕ کرنٕچ۔ امہِ پتہٕ ٲسۍ أسۍ کتھ کران پٔتمِس خطبس اندر، یُس زن عظیٖم شعار چھُ اسلامُک، سُہ گوٚو خانہ کعبہ۔ امِچ ہسٹری اوسُس بہٕ بیان کران، تِکیازِ یِم سٲری چیٖز چھِ، یِم رلان اَسہِ برابر سورت قریشس سۭتۍ، یِم سٲری چیٖز اتھ سۭتۍ جوڑِتھ۔ تتھ سۭتۍ سۭتۍ چھِ کینٛہہ شعار، یِم زن اکھ زٕ شعار چھِ بچان اتھ اندر۔ دۄن شعارن ہٕنٛز کرٕ بہٕ کتھ۔ تِمن منٛز چھُ اکھ، سُہ گٔے حجرِ اسود، دوٚیِم چھُ، سُہ گوٚو بئرِ زمزم۔ یِم چھِ زٕ عظیٖم شعائر اسلامٕکۍ، یِم زن خانہ کعبہ سۭتۍ چھِ یا یِم زن أتھۍ مکہس اندر چھِ۔ ییٚمہِ ساتہٕ أسۍ یِم دۄنوَے وٕچھان چھِ، حجرِ اسود، یتھ زن کرٛہِنۍ کٔنۍ چھِ ونان، اسود چھِ ونان کرٛہِنۍ، حجرِ اسود گوٚو کرٛہِنۍ کٔنۍ۔ فرماوان، یہِ کٔنۍ آیہِ جنتہٕ منٛز دٲخل کرنہٕ، نٲزِل کرنہٕ۔ سنن ترمذیَس اندر چھِ روایت مِلان، یہِ آیہِ کرنہٕ نٲزِل جنت منٛز۔ اور ییٚمہِ ساتہٕ ابراہیم علیہ السلام خانہ کعبہ ٲسۍ بناوان، جبریل علیہ السلام آے یِہے کٔنۍ ہٮ۪تھ اور امہِ پتہٕ آیہِ یہِ اتھ لاگنہٕ۔ فرمان بیٚکِس حدیث مبارکس اندر، دوٚیِم حدیث مبارک، سنن ترمذی یُک حدیث، فرمان اتھ اندر آو وننہٕ، یہِ ہسا ٲس دۄدٕ کھۄتہٕ سفید یہِ کٔنۍ، ییٚمہِ ساتہٕ یہِ نٲزِل آیہِ کرنہٕ جنتہٕ منٛز، دۄدٕ کھۄتہٕ سفید ٲس یہِ۔ فرمان یِم بنی آدم چھِ، یِہِنٛدۍ گۄناہ یِم زن ٲسۍ، مشرکیٖنن ہٕنٛدۍ، کفارن ہٕنٛدۍ، یِم زن یِہِنٛدۍ گۄناہ چھِ، یِمن ہٕنٛدیو گۄناہن ہٕنٛدِ وجہ سۭتۍ آیہِ یہِ کرٛہِنۍ بناونہٕ۔ علماء کرام فرماوان، سوال آو کرنہٕ کہ اگر ہسا یہِ سفید کٔنۍ بنے کرٛہِنۍ گۄناہن ہٕنٛدِ سٲیہِ ہٕنٛز وجہ سۭتۍ، اور اتھ چھُ کران حدیث مبارک بیاکھ تہِ تھوڑا تشریح، یتھ اندر وننہٕ آو، ییٚلہِ اکھ بندٕ گۄناہ چھُ کران، أمِس بندس چھُ دلس پٮ۪ٹھ اکھ کرٛہُن داغ لگان۔ ییٖتیٛاہ ییٖتیٛاہ گۄناہ کران چھُ، تیٖتیٛاہ تیٖتیٛاہ داغ چھِس دلس پٮ۪ٹھ لگان۔ پتہٕ چھُ لاسٹس پٮ۪ٹھ أمِس زنٛگ لگان دلس، پتہٕ چھنہٕ أمِس نصیحت کران کانٛہہ اثر کینٛہہ۔ یہِ چھُ برابر حجرِ اسودس پٮ۪ٹھ فِٹ گژھان یہِ حدیث مبارک، وضاحت کران امِچ۔ سوال آو یہِ کرنہٕ، اگر ہسا یہِ کرٛہِنۍ کٔنۍ گٔے سفید، کہِ یۄس زن گۄڈٕ رنٛگ اوس سفید، یہِ بنے کرٛہِنۍ، یہِ کیازِ ہیٚکہِ نہٕ وۄنۍ مُسلمانن ہٕنٛدِ وجہ سۭتۍ واپس سفید بٔنِتھ؟ ثوابو سۭتۍ، نیکیو سۭتۍ۔ اتھ فرمووُکھ، یہِ ہسا چھِ اللہ تعالیٰ ہن عبرت تھٲومٕژ۔ اللہ تعالیٰ ہیٚکہِ ہا اتھ واپس سفید بنٲوِتھ، مگر اللہ تعالیٰ ہن بنٲو نہٕ یہِ سفید، زوٚر بنٲوٕن۔ کیازِ؟ کیازِ کہِ اللہ تعالیٰ چھُ عبرت تھاوان۔ وٕچھِو سا تُہنٛدیو گۄناہو ہٕنٛدِ وجہ سۭتۍ کیٛاہ چھُ گژھان اتھ کنہِ ہُنٛد حال، اور تُہنٛدِس دِلس کیٛاہ آسہِ گۄناہو سۭتۍ گژھان۔ نصیحت رٔٹِو تُہۍ امہِ سۭتۍ۔ اَتھ حدیث مبارکس اندر آمُت، یہِ ٲس برابر دۄدٕ کھۄتہٕ سفید، مگر یہِ گٔے کرٛہِنۍ، ییٚمہِ ساتہٕ اتھ بنی آدم یِہنٛدۍ گۄناہ، یِم زن امہِ گۄناہو ہٕنٛدِ وجہ سۭتۍ بنے یہِ کرٛہِنۍ کٔنۍ۔ گوٚو دوٚیِم چیٖز۔ ترٛیٚیِم مسلہٕ چھُ یہِ تہِ آمُت بیان کرنہٕ أکِس حدیث مبارکس اندر، سنن ترمذی سی اندر، فرمووُکھ، قیامتہٕ کہِ دۄہن آسہِ یِہے کٔنۍ حجرِ اسود۔ أمِس آسن تمہِ دۄہ أچھ، بیٚیہِ آسٮ۪س زبان۔ قیامتہٕ کہِ دۄہ کرِ یہِ سفٲرِش، گوٲہی دی تٔمِس انسان سٕنٛدِ خٲطرٕ، ییٚمۍ انسانن اتھ بوسہٕ آسہِ کوٚرمُت خلوٗص سان، ییٚمۍ انسانن اتھ تھپھ آسہِ کٔرمٕژ خلوٗص سان۔ وۄنۍ چھُ مسلہٕ، اتھ چھا تھپھ کرٕنۍ ضروٗری؟ پیغمبر صلی اللہ علیہ وسلم، صحیح مسلمُک حدیث، فرمان پیغمبر صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ طواف ٲسۍ شروع کران، گۄڈٕنیتھ ٲسۍ اتھ حجرِ اسودس پننہِ دستِ مبارکہٕ سۭتۍ چھُوان، تھپھ کران۔ اور یہِ چھُ معموٗل روٗدمُت۔ دوٚیِم حدیث مبارک، صحیح مسلم سی اندر، فرمان پیغمبر صلی اللہ علیہ وسلم ٲسۍ طواف کران، تِمن اوس عصایہِ مبارک اتھس منٛز، دستِ مبارکس منٛز۔ امہِ پتہٕ ٲسۍ امے عصایہِ مبارکہٕ سۭتۍ اتھ چھُوان، پتہٕ کوٚرُکھ تتھ بوسہٕ۔ گٔے زٕ حدیث مبارک۔ ترٛیٚیِم حدیث مبارک صحیح مسلم سی منٛز فرماوان، پیغمبر صلی اللہ علیہ وسلم ٲسۍ اتھ امہِ ساتہٕ اوٗنٹس پٮ۪ٹھ، پتہٕ ٲسۍ امہِ پتہٕ اتھ کران أنٛدۍ أنٛدۍ طواف۔ پننہِ دستِ مبارکہٕ سۭتۍ کوٚرُکھ صرف اشارٕ اتھ کُن، امہِ پتہٕ پوٚرُکھ اللہ اکبر۔ اشارے یوت کوٚرُکھ، تھپھ کٔرہس نہٕ فزیکلی کینٛہہ، اشارٕ کوٚرُکھ اور امہِ پتہٕ یہِ تہِ گوٚو کٲفی۔ ترٛےٚ چیٖز چھِ ثٲبت پیغمبر صلی اللہ علیہ وسلم، ترٛٮ۪نوَے چیٖز۔ گوٚو امہِ سۭتۍ گوٚو ثٲبت اُمتس کٔر سہوٗلیت پیغمبر صلی اللہ علیہ وسلم۔ اگر نَے موقعہٕ آسہِ تھپھ کرنُک، تُہۍ ہسا ہیٚکِو دوٗرِ پٮ۪ٹھے تہِ اتھ اشارٕ سۭتۍ اللہ اکبر پٔرِتھ، یہِ تہِ گٔے تُہنٛز تھپھ کرٕنۍ۔ خلوٗص گژھِ آسُن انسانس۔ گوٚو، یہِ یی قیامتٕکۍ دۄہ تٔمۍ سٕے انسانس خٲطرٕ، ییٚمۍ خلوٗص سان اتھ تھپھ آسہِ کٔرمٕژ یا کم سے کم اشارٕ آسن کوٚرمُت، اللہ اکبر آسن کوٚرمُت۔ ترٛٮ۪نوَے عملہٕ چھِ ثٲبت پیغمبر صلی اللہ علیہ وسلمس نِش۔ گوٚو یہِ مسلہٕ۔ تمہِ پتہٕ یُس زن حجرِ اسود چھِ، یہِ چھِ اکھ عظیٖم کٔنۍ، گۄڈٕ پٮ۪ٹھے آمٕژ تاریخس اندر۔ تاریخس اندر چھُ لیکھِتھ کہِ یہِ کٔنۍ ہسا آیہِ گۄڈٕنیتھ ابراہیم علیہ السلامس عطا کرنہٕ۔ امہِ برونٛٹھ تاریخس اندر چھا ٲسمٕژ یہِ نہ چھا ٲسمٕژ، تتھ پٮ۪ٹھ چھنہٕ تاریخ لیکھان صحیح سندو سۭتۍ ثٲبت کُنے جایہِ کہِ آدم علیہ السلام سٕنٛدِ وقتہٕ ٲس یہِ یا تمہِ پتہٕ کٲنٛسہِ پیغمبر سٕنٛدِ وقتہٕ ٲس، یہِ چھُنہٕ صحیح سندو سۭتۍ ثٲبت مِلان کینٛہہ۔ البتہ ابراہیم علیہ السلام سٕنٛدِس دورِ مبارکس اندر ٲس یہِ ثٲبت۔ تمہِ پتہٕ چھُ واتان دور، ییٚمہِ ساتہٕ مےٚ پٔتمہِ لٹہِ تہِ خانہ کعبٕچ تۄہہِ تاریخ بیان کٔر، مےٚ ووٚن اکھ حملہٕ آو کرنہٕ حضرت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تِمن پٮ۪ٹھ حملہٕ کوٚرُکھ، تتھ منٛز ووٚن مےٚ تۄہہِ پٔتمہِ لٹہِ، بچہِ کنہِ آسہٕ یِوان اننہٕ، تِم آسہٕ یِوان پتھ کُن کھینچنہٕ گُلیلٕکۍ پٲٹھۍ، پتہٕ آسہٕ یِوان لگاونہٕ۔ تمہِ سۭتۍ ووت حجرِ اسودس تھوڑا بہت نۄقصان۔ وننہٕ یِوان، اتھ گٔے ستھ ٹُکرٕ اتھ دورس اندر۔ پتہٕ ییٚمہِ ساتہٕ أتھۍ دورس اندر 683 منٛز حضرت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ چھُ اتھ جمع کران اور امہِ پتہٕ چھِس أکِس رۄپہٕ سٕنٛدِس فریمس اندر تھاوان بند۔ رۄپہٕ سُنٛد اکھ فریم کوٚرہس، امہِ پتہٕ تھٲیِکھ یِم ستھ ٹُکرٕ بند کٔرِتھ اِکوٹے۔ ووت اکھ مسلہٕ۔ دوٚیِم، امہِ پتہٕ چھِ 903 اندر، 903 منٛز چھِ کران قرامطہ چھِ یِمن ونان۔ یہِ ٲس اکھ زبردست جٲبِر اکھ جماعت اکھ، قرامطہ۔ یِمو منٛز اوس یِہُنٛد لیڈر، أمِس ٲسۍ ونان ابو طاہر الجنبی۔ یُس یہِ ابو طاہر جنبی اوس، امہِ ساتہٕ کوٚر أمۍ حملہٕ خانہ کعبس پٮ۪ٹھ، امہِ ساتہٕ نِیَن یہِ حجرِ اسود ژوٗرِ۔ امہِ پتہٕ نِیَن مشرقی عربس اندر، کینٛہہ ونان أمۍ ہسا تھٲو یہِ پننِس عبادت گاہس لٲگِتھ، تاکہِ خانہ کعبہٕ کہِ بدلہٕ یِن اتھ عبادت گاہس لُکھ عبادت کرنہِ۔ مگر اتھ آیہِ نہٕ عبادت کرنہِ کِہیٖنۍ۔ نتیٖجہٕ درٛاو، یہِ گوٚو فیل اتھ اٹیمپٹس منٛز۔ أمۍ ژھٕنۍ یہِ پتہٕ دٲرِتھ یہِ کٔنۍ أتی ژھۄٹس منٛز۔ رِوایتن اندر آمُت، أمۍ لگٲو یہِ ژھۄٹس منٛز یہِ کٔنۍ۔ واریاہ ٹایم چھُ گُزران، 22 ؤری چھُ گُزران۔ 22 وُہٕرۍ چھِ بنو عباسیہ حکوٗمت کران۔ تِہنٛدِس دورس منٛز کوٚر تِمو بٔڑ اکھ رقم ادا، بوٚڑ رقم کوٚرُکھ ادا۔ امہِ پتہٕ اننٲوٕکھ یہِ کٔنۍ اتہِ پٮ۪ٹھ واپس، أکِس بٔڑِس رقمس ہیٚژٕکھ۔ اور امہِ پتہٕ کوٚرُکھ یہِ اتھ فدیہ عطا، امہِ پتہٕ اوٚنُکھ واپس، تھٲوٕکھ خانہ کعبس واپس لٲگِتھ۔ اتھ اوس امہِ ساتہٕ تہِ تھوڑا بہت نۄقصان گوٚمُت، تہٕ یِمو کٔر یہِ بیٚیہِ نَیہِ سر شیٖرِتھ، تھوڑا فریم ویم کوٚرہس واپس، تھٲوٕکھ لٲگِتھ۔ ستھ ٹُکرٕ چھِ اَمِکۍ۔ پٔتمہِ لٹہِ اگر تۄہہِ وٕچھمُت آسہِ ییٚتھۍ ؤریَس منٛز، یِم زن عرب علماء چھِ، تَتِکۍ یِم زن یِم چھِ تَتہِ منتظمین، تِمو کٔر اَتھ فوٹوگرافی کٔرٕکھ اَتھ۔ اَتھ آیہِ فوٹو تُلنہٕ، HD photo. تَتھ منٛز چھُ برابر یِوان ہاونہٕ اَمیُک أنٛدرِم نقشہٕ، أنٛدرۍ کِنۍ کِژھ چھےٚ یہِ کٔنۍ۔ اَتھ منٛز چھِ برابر تَتھ اندر تِم ٹُکرٕ لۄکٕٹۍ لۄکٕٹۍ آمٕتۍ ہاونہٕ۔ سُہ ہیٚکِو تُہۍ وٕچھِتھ تہِ نیٹس پٮ۪ٹھ۔ برابر چھِ تِتھَے کٔنٮ۪تھ تَتھ پٮ۪ٹھ تِم ٹُکرٕ آمٕتۍ تھاونہٕ، پٮ۪ٹھٕ چھُ اَتھ یہِ سِلور فریم آمُت تھاونہٕ۔ تہٕ یہِ گٔے حجرِ اسود۔ امہِ پتہٕ چھِ یہِ اتھ اندر آمٕژ تھاونہٕ۔ دوٚیِم چھُ اسہِ، سُہ گوٚو بیرِ زمزم، یتھ أسۍ زمزمٕچ تریش ونان چھِ۔ فرماوان، یۄس یہِ زمزمٕچ تریش چھِ، امیُک گۄڈٕنیُک ثبوٗت چھُ مِلان حضرت اسماعیل علیہ السلامس نِش، ییٚمہِ ساتہٕ تِمو تریش ییٚمہِ ساتہٕ تِمن لٔج، امہِ پتہٕ چھُ یِوان وننہٕ کہِ ییٚمہِ ساتہٕ ستھ چکر کٔرۍ حضرت ہاجرن اتھ أنٛدۍ أنٛدۍ صفا تہٕ مرواہس، ییٖژ آیہِ عمل اللہ تعالیٰ ہس پسند کہِ ہر کٲنٛسہِ حٲجِس خٲطرٕ بنووُن فرض، لٲزم، رُکُن بنووُن کہِ یوٚتام نہٕ اتھ ستھ چکر کرکھ، توٚتام یی نہٕ حج ماننہٕ کینٛہہ۔ ییٖژ آیہِ عمل پسند۔ فرمان، امہِ پتہٕ آو جبریل علیہ السلام اوٚتنسن حضرت اسماعیل علیہ السلامس نِش۔ کینٛہن رِوایتن اندر آمُت، پننیو پکھو سۭتۍ دِتُکھ اتھ تھوڑا پھش زٔمیٖنس، گٕکھر دِژہس۔ کینٛہن منٛز آمُت، پننہِ کھورِ سۭتۍ دِژہس گٕکھر۔ کینٛہن منٛز آمُت، اسماعیل علیہ السلام نٕے دِژ گٕکھر اتھ۔ ترٛٮ۪نوَے چیٖز چھِ رِوایتن اندر مِلان۔ تہٕ امہِ پتہٕ فرماونہٕ یِوان، ییٚمہِ ساتہٕ وۄنۍ گٕکھر اتھ دِژٕکھ، تہٕ امہِ منٛز درٛاو اکھ چشمہٕ اکھ، آب درٛاو۔ اور یِہوٚے آب یُس زن چھُ، أتھۍ پیوٚو ناو زمزم۔ کینٛہہ رِوایتن اندر آمُت، فرمان، یۄس زن ہاجر ٲس، أمۍ ووٚن اتھ آبس زم زم، یعنی رُک سا، رُک سا، تھم سا۔ لہذا اتھ پیوٚو امے پٮ۪ٹھ ناو زمزم۔ بیٚیہِ کوٚر أمۍ اتھ أنٛدۍ أنٛدۍ، بنوو اتھ میٚژِ ہُنٛد اکھ تھوڑا بہت سُہ بیرٕچ بناونس أنٛدۍ أنٛدۍ، لہذا یہِ بنیو اکھ شکل، اکھ ویل شکل اکھ بنے اتھ، کرٛیٖلِچ شکل ہِش بنے یہِ۔ توے ٲسۍ پیغمبر صلی اللہ علیہ وسلم فرماوان ٲسۍ، اللہ تعالیٰ کٔرِن رحمت نٲزِل اسماعیل علیہ السلام سٕنٛدِس والدہس پٮ۪ٹھ۔ اگر نہٕ تٔمۍ اتھ یہِ أنٛدۍ أنٛدۍ یہِ دِژیو، یہِ کرٛوٗل ہیوٗ بنایونس أنٛدۍ أنٛدۍ میٚژِ سۭتۍ، مُمکِن چھُ یہِ بنہِ ہا اکھ بوٚڑ دٔریاو اکھ، سورُے کرِ ہا یہِ غرق، بوٚڑ دٔریاو بنہِ ہا اتھ۔ اتھ آسہِ ہا بٔڑ اکھ نہر بنہِ ہا، بٔڑ رِور اکھ بنہِ ہس، بوٚڑ اکھ سمندر اکھ بنہِ ہس۔ تہٕ امہِ پتہٕ تھووُکھ یہِ اتھ أنٛدۍ أنٛدۍ، یہِ آب روٗد أتھی۔ امہِ پتہٕ چھِ رِوایتس اندر یہِ تہِ آمُت کہِ جبریٖل علیہ السلامن فرموو أمِس، فرمووُس، یہِ کرٛوٗل گژھِ نہٕ خۄشٕک کینٛہہ، ژٕ مہ ہےٚ امیُک پرواہ کہِ یہِ ما مۄکلہِ، یہِ آب چھُ یُتُے۔ فرمووُس، یہِ روزِ برابر قیامتس تام چلان۔ یِم تہِ حٲج وغٲرٕ یِن یا یِم تہِ اور یِن زائرین، تِم آسن سٲری امہِ کہِ آبہٕ نِش محظوٗظ گژھان، تِمن آسہِ یہِ آب مِلان۔ گوٚو یہِ مسلہٕ۔ امہِ پتہٕ چھُ یِوان وننہٕ کہِ واریاہ ٹایم چھُ گُزران، مےٚ ووٚن پٔتمہِ لٹہِ تہِ، اور آو بنو جرہم، اکھ بوٚڑ قبیٖلہٕ اکھ۔ یِم زن سۄنۍ تہِ بنے حضرت اسماعیل علیہ السلامس، سۄنۍ ٲسۍ یِم۔ بنو جرہم چھِ اتہِ منتظمین بنان۔ ییٚلہِ اسماعیل علیہ السلام وفات گٔے تِمن، امہِ پتہٕ چھِ یِم منتظمین۔ فرمان، واریاہ ٹایم چھُ گُزران، یِم چھِ ٹھیٖک ٹھاک، اصل، نیک چھِ یِم، مگر یِمن منٛز آو وقتس سۭتۍ سۭتۍ بگاڑ۔ یِم گٔے تھوڑا بہت گۄنہن منٛز ملوث گۄڈٕ گۄڈٕ۔ یِمن یۄس اتہِ آمدنی ٲس یِوان، انکم ٲس یِوان خانہ کعبس، امہِ سۭتۍ چھُ یہِ گژھان ثٲبت کہِ اگرے انسانس کُنہِ مسجد انکم یی، زیُٹھ آسہِ آمُت بناونہٕ، پتہٕ آسہِ مسجد انکم یِوان، یا پتہٕ آسہِ کُنہِ ادارس آمُت زیُٹھ بناونہٕ، مُلٲزِم آسنس انڈر، غۄلام آسنس انڈر، سکوٗلس اندر آسہِ پرنسپل، پتہٕ آسنس ماتحت لُکھ، اگرے أمۍ یہِ غلط استعمال کٔر یہِ انکم، أمۍ کٔر نہٕ یہِ تِمن سورسن منٛز استعمال، تِمن چیٖزن منٛز استعمال یِمن منٛز یہِ کرٕنۍ پزِ ہا، یِمن یہِ حق اوس، أمۍ واتنوو نہٕ تِمن تام، پننٮ۪ن مُلٲزمن دیُتُن نہٕ تنخواہ، تِم ژھٕنٕنۍ نٮ۪بر کٔڑِتھ، یا پننٮ۪ن سکوٗل کِس سٹافس دیُتُن نہٕ تنخواہ، نٮ۪بر ژھٕنِن کٔڑِتھ، یا اکھ انسان چھُ مسجد ہُنٛد زیُٹھ، أمِس چھِ مسجد ہٕنٛز کامہِ کرنہِ اتھ، یہِ چھُنہٕ مسجد ہٕنٛز کامہِ کران کینٛہہ، یہِ چھُ پننِس پرسنل انکمس منٛز استعمال کران، گرکوٗلی خرچن منٛز استعمال کران، تٔمِس خٲطرٕ چھِ یہِ نصیحت۔ فرمان، یُس یہِ بنو جرہم اوس، یِمو تہِ کوٚر یی۔ یۄس خانہ کعبس انکم ٲس یِوان، آمدنی ٲس یِوان، یِمو کٔر یہِ پننہِ خٲطرٕ استعمال، یِمو کٔر غلط استعمال یہِ۔ یِم لٔگۍ اتھ منٛز پنٕنۍ خرچہٕ تُلنہِ، بیٚیہِ کٔرِکھ کینٛہہ بدعات نٔژ جٲے اتہِ رٲیِج، بدعاتن منٛز گٔے ملوث، تتھ سۭتۍ سۭتۍ کٔرٕکھ امِچ آمدنی تہِ پانس خٲطرٕ استعمال۔ اللہ تعالیٰ ہس گوٚو نہٕ یہِ پسند۔ رب العالمینن فرموو، میانہِ گرٕچ یۄس زن آمدنی چھِ، یہِ گژھِ تِمنٕے تام واتٕنۍ یِم اَمِکۍ مستحق چھِ۔ تہٕ لہذا اللہ تعالیٰ ہن کٔر یِم محروم اَمہِ آبِ زمزم نِش۔ اَتہِ نَس چھُ یِوان وننہٕ رِوایتس اندر کہِ یُس ہسا یہِ آبِ زمزم اوس، یہِ گوٚو خۄشِک۔ آبِ زمزمٕے گوٚو خۄشِک، اَتہِ روٗد نہٕ اَتھ آب کِہیٖنۍ۔ یِمن اوس اکھ نیک شخص اکھ بنو جرہمس، پننِس اتھ قبیلس اندر نیک انسان اکھ، أمِس ٲسۍ ونان مزاز بن عمرو۔ یُس یہِ مزاز بن عمرو اوس، أمۍ کوٚر یِمن واریاہ زیادٕ نصیحت وغٲرٕ باقٕے چیٖز، أمۍ سمجھٲے یِم، مگر یِمو سمجھ نہٕ کینٛہہ۔ یِم چھِ توتہِ نافرمٲنی کران، یِم چھِ توتہِ بدعات کران، یِم چھِ توتہِ اتھ انکمس کران غلط استعمال۔ أمۍ کرے یِمن وعظ و نصیحت تہِ کرینکھ، باقٕے چیٖز تہِ، مگر یِمو مون نہٕ کینٛہہ۔ مزاز بن عمرو یُس زن اوس، أمۍ تُل پنُن نیٚچُو سۭتۍ رٲتھ کیُتھ اکہِ دۄہن۔ امہِ پتن آو ییٚتہِ نسن یہِ زمزمُک کرٛوٗل اوس، أمۍ أنۍ خانہ کعبہٕ منٛز سۄنہٕ سٕنٛدۍ زٕ ہِرن کٔڑِتھ۔ اتھ منٛز ٲسۍ زٕ ہِرن زٕ، تِم ٲسۍ سۄنہٕ سٕنٛدۍ بنیمٕتۍ۔ تِم أنِن کٔڑِتھ، تِم لگٲیِن اتھ کرٛیٖلِس منٛز، زمزم کِس کرٛیٖلِس منٛز۔ اتھ اوس نہٕ امہِ ساتہٕ آب تیوٗتاہ کینٛہہ۔ امہِ پتہٕ أنِن امہِ منٛز بیٚیہِ کینٛہہ زِرہ، یِم زن انسان لاگان چھُ یا یِم زن زِرہ استعمال کران چھُ انسان تلوارِ جنگہٕ وِزِ۔ تِم أنِن، کینٛہہ تلوار أنِن قۭمتی، تِم سٲری چیٖز أنِن۔ امہِ پتہٕ لگٲیِن اتھ کرٛیٖلِس منٛز، امہِ پتہٕ ترٛوونس پٮ۪ٹھٕ اکھ میٚژ، کوٚرُن یہِ بنٛد کرٛوٗلٕے۔ اور امہِ پتہٕ درٛاو امہِ شہرٕ منٛز۔ دوٚپُن، یِم چھِ ظٲلِم، یِم بنے نافرمان رۄبہٕ سٕنٛدۍ، یِمن پٮ۪ٹھ گژھِ نہٕ عذاب یُن وۄنۍ۔ ییٚمہِ برونٛٹھ یِمن پٮ۪ٹھ عذاب یی، بہٕ نیرٕ ییٚمہِ مُلکہٕ منٛزٕے۔ یہِ درٛاو امہِ پتہٕ۔ فرمان، امہِ پتہٕ ییٚلہِ یہِ بنٛد آو کرنہٕ، واریاہس ٹایمس چھنہٕ وۄنۍ پَیی امِچ، امہِ کرٛیٖلِچ، یِمن گٔے مٔشتٕے یہِ۔ فرمان، واریاہ ٹایم گُزریو، یوٚت تامتھ کہِ ووت عبدالمطلب سُنٛد دور۔ عبدالمطلب چھُ قریش منٛز اکھ نامور شخصیت، یِہُنٛد تذکر کرو کُنہِ ساتہٕ۔ فرمان، یِمو وُچھ خوابس اندر اکھ شخص، یِم ٲسۍ ہجرس نِش شۄنٛگِتھ۔ ہجر چھِ ونان خانہ کعبس یُس دیوار چھُ حطیمس دِتھ، تتھ چھِ ونان ہجر۔ یِم ٲسۍ اتھ ہجرس نِش اکہِ ساتہٕ آرام ترٲوِتھ۔ یِمو وُچھ خواب، خوابس اندر وُچھ یِمو اکھ شخص، سُہ وُچھُکھ یِمن ونان، "کھن سا ژٕ برہ۔" لفظ چھُ آمُت خوابس اندر وننہٕ، "ژٕ کر سا خُدٲے برہٕچ، ژٕ کھنُن سا برہ۔" أمۍ دوٚپُس، "برہ کیٛاہ گوٚو؟" مگر أمۍ شخصن ووٚن نہٕ أمِس کِہیٖنۍ، یہِ درٛاو، یہِ گوٚو ہُشیار۔ امہِ پتہٕ أمِس توٚر نہٕ سمجھی یہِ کیٛاہ اوس۔ دوٚیمہِ لٹہِ شوٚنٛگ بیٚیہِ، بیٚیہِ آوُس خوابس منٛز یِہوٚے شخص۔ امہِ پتہٕ ووٚننس، "کھن سا ژٕ طیبہ۔" أمۍ دوٚپنس، "یہِ طیبہ کیٛاہ گوٚو؟" مگر أمۍ ووٚننس نہٕ یہِ امیُک تہِ مطلب کِہیٖنۍ۔ گوٚو بیٚیہِ ہُشیار۔ ترٛیٚیمہِ لٹہِ شیٚنٛگۍ عبدالمطلب۔ ترٛیٚیمہِ لٹہِ آو خوابس اندر بیٚیہِ یِہوٚے شخص۔ فرمونس، "کھن سا زمزم۔" ییٚمہِ ساتہٕ أمۍ یہِ لفظ ووٚن، أمِس توٚر پانے سمجھ زمزم کیٛاہ چھُ۔ زمزم، یہِ چھُ اوسمُت مشہوٗر، مگر وُنہِ ٲس نہٕ پَیی یہِ کَتہِ نَسَن چھُ۔ اَمِچ لوکیشن ٲس نہٕ پَے کینٛہہ۔ یہِ اوس مٔشتٕے گوٚمُت سارنٕے وۄنۍ۔ یہِ اوس صرف تاریٖخس اندر روٗدمُت اکھ، آب ہسا اوس ییٚتہِ زمزمُک آب، باقٕے ٲس نہٕ پَیی اَتھ مُتعلِق یہِ کیٛاہ اوس، کَتہِ نَس اوس، کیُتھ اوس۔ یِم چھِ اَتھ ترٛٮ۪نوَے ناو، برہ تہِ چھُ أتھۍ ناو، طیبہ تہِ چھُ أتھۍ ناو، اور أتھۍ چھِ وَنان زمزم تہِ۔ فرمان، اَمہِ پَتہٕ ہٲونَس لوکیشن تہِ۔ فرموس، ہے، مےٚ کَتہِ تَرِ سَمٕجھ یہِ کَتہِ نَسَن چھُ؟ فرمونس، اکھ جاے چھِ، تتہِ نسن چھُ اکھ گرٕ اکھ، یِمن ریٚیَن ہُنٛد اول اکھ چھُ تتہِ نس، ریٚیہِ اول چھُ تتہِ نس۔ بیٚیہِ ٲسۍ تتہِ نس ژھۄٹھ وۄٹھ واریاہ آسان پیوٚمُت۔ بیٚیہِ ہسا ٲسۍ تتہِ نس کاو اکھ، سُہ کاو ٲسۍ تتہِ نسن چونچہِ سۭتۍ ڈِگہٕ دِوان۔ ژےٚ ییٚمہِ ساتہٕ توٚتنس ژٕ واتکھ، ژےٚ تری پانے سمجھ یہِ کتہِ نس چھُ۔ عبدالمطلب گٔے ہُشار، یِم وٲتۍ اوٚتنَس۔ اَتہِ دِژٕکھ نظر، اَتہِ نَسَن وٕچھُکھ کاو اَتھ ڈِگہٕ دِوان، بیٚیہِ وٕچھُکھ اَتہِ نَسَن ژھۄٹھ تہِ واریاہ، بیٚیہِ وٕچھُکھ اَتہِ نَسَن یہِ ریٚیَن ہُنٛد اول تہِ۔ فرمان، یہِ اوس دۄن بُتَن ہُنٛد اَکھ قۄربان گاہ۔ زٕ بُت ٲسۍ اَتہِ نَس، اَکھ اوس اصف، بیٚیہِ اوس اَتہِ نَسَن نائلہ۔ یِم ٲسۍ زٕ بُت مشہوٗر قریشَس اندر۔ یِم زٕ بُت ٲسۍ أتی نصب کٔرمٕتۍ، پتہٕ ٲسۍ یِمن خٲطرٕ قۄربٲنی یِوان کرنہٕ أتھۍ جایہِ، ییٚتٮ۪تھ زمزم اوس۔ امہِ پتہٕ اوس یُس یہِ ژھۄٹھ نیرِ ہا اتھ قۄربٲنی، بستہٕ، أنٛدرم وغٲرٕ، یِم ٲسۍ یِوان أتی ترٛاونہٕ۔ واریاہ ژھۄٹھ اوس جمع گوٚمُت، کٲفی۔ یہِ ٲس یہِ مُقدس جاے مانان اتٮ۪س۔ اتٮ۪س ٲسۍ یِم زٕ بُت تِمو تھٲومٕتۍ۔ امہِ سۭتۍ گوٚو یہِ تہِ ثٲبت کہِ یۄس یہِ مُقدس جاے أسۍ مانان چھِ کانٛہہ بُتن ہٕنٛدِ وجہ سۭتۍ، کٲنٛسہِ بُزرگ سٕنٛدِ وجہ سۭتۍ، کٲنٛسہِ قبرِ ہٕنٛدِ وٲلۍ سٕنٛدِ وجہ سۭتۍ، تتھ چھنہٕ اللہ تعالیٰ ہن کٕہٕنۍ تہِ دلیٖل نٲزِل کٔرمٕژ۔ یِمن جاین چھنہٕ متبرک آسنٕچ کانٛہہ دلیٖل۔ اگر یہِ متبرک آسہِ ہا، تیٚلہِ کھنناوِ ہا نہٕ اتھ اتہِ نسن یہِ کینٛہہ۔ اللہ تعالیٰ کرِ ہن تیٚلہِ عبدالمطلبس حُکم، ژٕ کھن سا یہِ۔ یعنی خوابس اندر اوس، الہام آوُس کرنہٕ۔ کھوٚنُن امہِ پتہٕ۔ پنُن نیٚچوٗ نیوٗن سۭتۍ، اکوے نیٚچوٗ اوس امہِ ساتہٕ عبدالمطلبس، حارث۔ پنُن نیٚچوٗ حارث تُلُن سۭتۍ، امہِ پتہٕ لوگُن کھنُن۔ کھنان چھُ۔ گۄڈٕنیتھ کریو یِمو اعتراض مشرکینو، "ہے، ژٕ کیازِ چھُکھ اتنس کھنان؟ یہِ ہسا چھِ اَسہِ متبرک جاے" وغٲرٕ۔ مگر عبدالمطلبن مون نہٕ، یِمن ہُنٛد کُن توجہ دیُتُن نہٕ کِہیٖنۍ۔ امہِ پتہٕ لوگُن کنٹِنیو کھنُن۔ کھنان چھِ۔ امہِ پتہٕ ییٚلہِ کھوٚنُکھ، اتہِ درٛاے ہِرن تِم زٕ، یِم اتہِ مزاز بن عمرن ٲسۍ دفن کٔرمٕتۍ۔ اتہِ درٛاے تِم تلوار، اتہِ درٛاے تِم زِرہ، سورُے درٛاو واپس۔ ییٚمہِ ساتہٕ یِم سٲری چیٖز واپس درٛاے، قریش آے، دوٚپہس، "ہے، اَسہِ تہِ چھِ اتھ منٛز حصہٕ، أسۍ کیٛاہ مانو؟ ژےٚ ہسا کوٚڑُتھ امہِ منٛز خزانہٕ، یِم چھِ خزانہٕ ؤنِو اَکہِ قٕسمُک، لہذا سون تہِ حصہٕ چھُ اتھ منٛز، یا اتھ کرٛیٖلِس اندر تہِ چھُ سون حصہٕ، أسۍ مانوے نہٕ کینٛہہ۔" فرموس، "نہ، تُہُنٛد حصہٕ چھُنہٕ اتھ منٛز ٹوٹل کٕہٕنۍ، یہِ چھُ اللہ تعالیٰ ہن مےٚ رہنمٲیی کٔرمٕژ اتھ کُنتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ مٲنِتھ۔" أمۍ مون نہٕ قطعاً کِہیٖنۍ۔ یِمو دوٚپُس، "ٹھیٖک چھُ، أسۍ کرناوو فٲصلہٕ أکِس کاہِنَس اَتھِ، أکِس جادوٗگرنہِ اَتھِ۔" فرموس، "ٹھیٖک چھُ۔" یِم ٲسۍ مانان یِمن جادوٗگرن وغٲرٕ، جادوٗگرنہِ آسہٕ آسان۔ سُہ اوس شامس منٛز۔ دوٚپُس، "ہے، وَلہٕ أسۍ کرو پگاہ سفر اوکُن، پتہٕ وٕچھو کٔمِس وَن، کیٛاہ وَنہِ سُہ۔" یِم ییٚلہِ سفر کرنہِ درٛاے، اَڑٕ وَتہِ رُکے یِم أکِس جایہِ قٲفلہٕ، اوٗنٹ بیٖٹھۍ پتھر، ترٛیش وغٲرٕ مۄکلے سٲرٕے، زادِ راہ مۄکلو سورُے۔ وۄنۍ چھِ ترٛیش لٔجمٕژ۔ یِم چھِ وۄنۍ دَپان، "وۄنۍ دیٖتو ترٛیش وغٲرٕ، اَتہِ چھُنہٕ کِہیٖنۍ۔" فرمون عبدالمطلب ووٚتھ، اوٗنٹ تُل أمۍ تھوٚد، اَمہِ منٛز درٛاو آب اَتہِ نَسا۔ یہِ ٲس کرامت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ اوس أمِس ہاوُن کہِ یہِ ہسا روزِ ہمیشہِ عبدالمطلب سٕنٛدٮ۪ن اولادن نِش یہِ کرٛوٗٹھ۔ اَتھ پٮ۪ٹھ نسا گژھِ نہٕ مُشرِکن ہُنٛد قبضہٕ زٕہٕنۍ تہِ گژھُن۔ اَمہِ پتہٕ ییٚلہِ آب درٛاو، یِمن توٚر پانے سمجھ، نسا یہِ چھُ اللہ تعالیٰ اَسہِ رہنمٲیی کران، یہِ ہسا چھُ أمۍ سُنٛدُے یوت حق۔ یِمو دوٚپ، "اَسہِ ہسا گوٚو فٲصلہٕ، وۄنۍ گژھو نہٕ شام کینٛہہ، پکھ سا واپس۔" کھوٚنُکھ، اَمہِ پتہٕ درٛاو اَتہِ زمزم۔ یہِ زمزم چھُ تَنہٕ پٮ۪ٹھ کنٹِنیو روٗدمُت پکان۔ اَتھ آیہِ تَمہِ پتہٕ مرمت کرنہٕ، اَتھ پٮ۪ٹھ چھُ وٕنکیٚن برابر آمُت بناونہٕ سُہ ٹھیٖک ٹھاک عمارت وغٲرٕ، جٲلۍ وغٲرٕ لاگنہٕ آمٕژ، سورُے فِٹ۔ فرمون، اتھ آبس متعلق فرمو پیغمبر صلی اللہ علیہ وسلم حدیث مبارک، فرموک، "ماء زمزم لمن شرب لہ۔" فرموک، یتھ خٲطرٕ ماء زمزم چنہٕ یی، سُہ، أمۍ سُنٛد حاجت گژھِ امہِ سۭتۍ پوٗرٕ۔ مگر انسانس گژھِ خلوص آسُن، انسانس گژھِ یقین آسُن، انسان گژھِ یہِ آب ترٛیش چیوٚن، مگر امہِ غرضہٕ کہِ أمِس گژھِ یقین آسُن، امہِ سۭتۍ کرِ مےٚ اللہ تعالیٰ یہِ دعا قبول۔ اتھ متعلق آمُت یہِ فرماونہٕ، اکھ واقعہ چھُ مےٚ امہِ برونٛٹھ پوٚرمُت اکہِ ساتہٕ۔ عبدالمالک مجاہد چھُ اکھ سکالر اکھ، تِمو چھِ پنٕنۍ اکھ سیریز اکھ لیٚچھمٕژ، سۄ سنہرے سیریز چھِ تِمن اکھ بڑٕ مشہوٗر سیریز۔ تہٕ بہرحال یِمو چھُ اتھ اندر اکھ واقعہ اوٚنمُت اکہِ ساتہٕ، لیٹسٹ واقعہ اوٚنمُت تمہِ ساتہٕ کِس دورس اندر، یہِ چھُ مےٚ برونٛٹھ پوٚرمُت اکہِ ساتہٕ۔ فرمان، اکھ خاتوٗن ٲس، أمِس اوس بلڈ کینسر گوٚمُت۔ وۄنۍ چھِ یہِ گژھان ڈاکٹرن وغٲرٕ باقٕے چیٖز ہُہ یہِ، مگر أمِس چھُنہٕ علاجا گژھان کِہیٖنۍ۔ امہِ پتہٕ، یہِ چھِ مگر غیر مسلم، مگر أمۍ چھُ واریاہ زیادٕ کوٚر أمۍ علاج۔ یہِ ترٛٲو تمامو ڈاکٹرو، دوٚپہس، ہے، یہِ ہسا مۄکلیو، ژےٚ چھی لاسٹ سٹیج وغٲرٕ، ژےٚ نہ سا ہیٚکی نہٕ وۄنۍ ٹوٹل کانٛہہ علاج گٔژھِتھ۔ یہِ چھُس بہٕ وَنان کہِ پیغمبر صلی اللہ علیہ وسلم سٕنٛدۍ یِم الفاظ کہِ ماءِ زمزم چھُ ہر تَتھ دٲدِس دوا یَتھ خٲطرٕ یہِ چٮ۪نہٕ یی، سُہ حاجت یَتھ خٲطرٕ یہِ چٮ۪نہٕ یی، تمامن چیٖزن۔ فرمان، أمۍ کوٚر، أمِس دوٚپ کٔمۍ تامَتھ شخصن، أمِس ٲس اَکھ وٮ۪س اَکھ ٲسٕس، یہِ ٲس مُسلمان، أمۍ دوٚپ أمِس، دوٚپُس، ہے، یِتھ کٔنۍ چھُ مےٚ بوٗزمُت پیغمبر صلی اللہ علیہ وسلم، أمِس ٲس یہِ تھوڑا بہت وعظ و نصیحت کران، بوزناوان اسلام چہِ کتھٕ وغٲرٕ۔ أمۍ دوٚپُس، ہے، ٹھیٖک چھُ، مےٚ ہسا چھُ یِتھ کٔنٮ۪تھ بوٗزمُت وغٲرٕ ماءِ زمزمس متعلق۔ أمۍ کوٚر اسلام قبوٗل أمۍ سٕنٛدِس وننس پٮ۪ٹھ۔ اسلام کوٚرُن قبوٗل، أمۍ کوٚر حج، یہِ گٔے حجس خٲطرٕ۔ چلو، لاسٹ ایام چھِ، وۄنۍ وٕچھو کیٛاہ دٔلیٖل گژھِ۔ گٔے حجس۔ امہِ پتہٕ فرمان، یہِ ٲس کنٹِنیو کران ماءِ زمزم سۭتۍ سرٛان۔ امہِ سۭتۍ ٲس یہِ سرٛان کران ماءِ زمزم سۭتۍ کنٹِنیو، بیٚیہِ ٲس چٮ۪وان تہِ، اور امہِ پتہٕ ٲس پانس متھان وغٲرٕ، یہِ سورُے۔ فرمان، ییٚلہِ واریاہ دۄہ گٔے، امہِ پتہٕ گٔے یہِ واپس۔ دوٚپُن، ہے، چلو وۄنۍ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، تہٕ مےٚ کوٚر سورُے وۄنۍ۔ حج وغٲرٕ تہِ کوٚرُن تہٕ درٛاے واپس۔ وۄنۍ ییٚمہِ ساتہٕ واپس وٲژ، امہِ پتہٕ کوٚرُکھ أمِس بیٚیہِ ٹیسٹ۔ ڈاکٹر گٔے حٲران تمہِ ساتہٕ۔ اکھ معجزٕ گوٚو یہِ تمہِ ساتہٕ، میریکل اوس یہِ تمہِ ساتہٕ۔ وۄنۍ ییٚمہِ ساتہٕ ٹیسٹ کوٚرُکھ، أمِس اوس نہٕ ٹوٹل کٕہٕنۍ تہِ امہِ بلڈ کینسرٕکۍ علامت یِوان لبنہٕ، بالکل کلیئر۔ مگر انسانس گژھِ پٔزۍ پٲٹھۍ یقین، بیٚیہِ گژھِ انسانس پٔزۍ پٲٹھۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس قولِ مبارکس پٮ۪ٹھ یقین آسُن، بیٚیہِ گژھٮ۪س خلوص آسُن دِلس اندر۔ فرمووُکھ، یتھ خٲطرٕ یہِ چٮ۪نہٕ یی، تتھ خٲطرٕ چھُس علاج ماءِ زمزم۔ لہذا اللہ تعالیٰ چھِ أسۍ دعا کران کہِ بیٚیہِ چھُ یہِ بوٚڑ بارٕ اکھ چیٖز کہِ ییٚمہِ ساتہٕ حٲج گژھان چھِ، تِمن چھُ ساروی کھۄتہٕ بوٚڑ چیٖز یِہوٚے۔ اور اتھ آیہِ ٹیسٹ تہِ کرنہٕ، اتھ آبِ زمزمس۔ یہِ تہِ آو وننہٕ، اتھ منٛز چھِ تمام تِم چیٖز یِم غذاہس خٲطرٕ ضروٗری چھِ۔ ابو ذر رضی اللہ تعالیٰ عنہ، یِمن مُتعلق آمُت، 40 دۄہن روٗدۍ یِم اکہِ ساتن أکِس جایہِ أتی مکس اندر، کھٮ۪نہٕ خٲطرٕ اوس نہٕ کٕہٕنۍ چیٖز۔ فرمان، مےٚ چیوٚو صرف ماءِ زمزم۔ پیغمبر صلی اللہ علیہ وسلم فرموو، مےٚ چیوٚو صرف ماءِ زمزم، اور امہِ ماءِ زمزم سۭتۍ بیٚیہِ کھیوٚوُم نہٕ کِہیٖنۍ، نہ کھٔزٕر، نہ کانٛہہ چیٖز، کٕہٕنۍ چیٖز نہٕ، صرف چیوٚوُم زمزمُک آب۔ فرمان، غذا تہِ بنیوم یِہوٚے، آب تہِ بنیوم یِہوٚے۔ یہِ چھُ غذا تہِ پانے اور امہِ پتہٕ چھُ یہِ ترٛیش تہِ پانے۔ اتھ آیہِ ٹیسٹ تہِ کرنہٕ، اتھ منٛز آیہِ وٕچھنہٕ تمام غذہٕکۍ یِم زن علامتہٕ چھِ تِم سارے۔ یہِ چھُ سُہ آب یتھ پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ ٹیسٹ چھِ آمٕتۍ کرنہٕ۔ اور بیٚیہِ چھُ آمُت یہِ تہِ وننہٕ، ساروی کھۄتہٕ بہتریٖن آب چھُ زمزمُک آب۔ اللہ تعالیٰ چھُ دعا کران، رب العالمین واتنٲیِن اسہِ اتھ مُقدس جایہِ خانہ کعبس اندر۔ اسہِ سارنٕے دِیِن حج کرنُک توفیق، عمرہ کرنُک توفیق۔ یِم اور واتنٲومٕتۍ رب العالمینن، تِمن دِیِن بار بار اور واتنُک توفیق۔ رب العالمینس چھِ دعا کران، یِم اتِکۍ یِم تمام معجزات، یِم سٲری شعائر، یِم پیغمبر صلی اللہ علیہ وسلم صحابہ کرامن سۭتۍ جُڑِتھ چھِ، خانہ کعبہ چھُ، صفا مروہ چھُ، زمزمُک کرٛوٗل چھُ، تتھ سۭتۍ سۭتۍ حجرِ اسود چھُ، تتھ سۭتۍ سۭتۍ یِم سارے مکچہِ گلی، تتھ سۭتۍ سۭتۍ بدرُک میدان، تتھ سۭتۍ سۭتۍ یِم سٲری مدینہ طیبہ، تتھ سۭتۍ سۭتۍ احد۔ تُہۍ وٕچھِو کۭژاہ جایہِ چھِ یِم أکِس انسانس پنٕنۍ تاریخ چھِ یاد پاوان۔ اللہ تعالیٰ چھُ دعا کران، اللہ تعالیٰ دِیِن اَسہِ سارے یِم جایہِ وٕچھنُک توفیق۔ رب العالمین واتنٲیِن بار بار اتھ مُقدس جایہِ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے یہِ أسۍ بوزان چھِ تتھ پٮ۪ٹھ عمل کرنُک توفیق، بیٚیہِ باقین تام واتناونُک توفیق۔ وآخر دعوانا أن الحمد۔